أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ناظرین بچوں السلام علیکم ورحمت اللہ وبرکاتہ آج چھ 16 اگست 2020 جماعت میں برکن سوری میں جو وزن بات وشن تو وزن میں تو مضمون چھ اس آج تے کوشر عنوان چھ کتاب ہے صف نمبر 64 پر چھ سبق نمبر 3 تت چھ ناو کرکٹ یہ چھ اس پت میں لٹ اگر تو یاد ہے شش پرمت آج تم کرکٹک دویم پارٹ اس کر آج کتاب ہے سبق نمبر 64 پیٹ چھو سبق نمبر 3 یہ بک انوان ہے چھو کرکٹ تو لیسن زیوٹ شیشن بروٹ تی پرمت تو لیسن زیوٹ اگنی وجہ چھو اک پارٹ ہے آج دویم پارٹ تی مکوار کر تو میں تو تھویو تم یمتا مشکل الفاظ کتاب پیٹ کن لکھی تو اس تم چاہشی تم گوڑنک سیماز آتر استعمال گمجی أزکِس منٛز کٔر مےٚ کوٗشِش مُشکِل الفاظ وٕچھنٕچ اَکھ چھُ اَتھ منٛز بٲج بٲج تہِ پَتہ بٲج گٔے کٲشِر پٲٹھۍ پٕلیر کٲشِر پٲٹھۍ چھِ بٲج انٛگریٖزی پٲٹھۍ چھِ اَتھ وَنان پٕلیر مےٚ وَنیٛاو اُلٹہٕ کٲشِر پٲٹھۍ چھُنہٕ پٕلیر کینٛہہ کٲشِر پٲٹھۍ چھِ بٲج وۄنۍ چھُ یہِ انٛگریٖزی اَسہِ گوٚمُت ییٚتہِ رَلیومُت أنٛدرٕ لِہٰذا أسۍ وَنو تہٕ پٕلیر چھُ کٲشُرُے باسان اَسہِ تہٕ بٲج چھُ باسان اَسہِ خبر کیٛاہ بٲج چھُ لفظ پٕلیر تہٕ بیٛاکھ لفظ چھُ اِمپایر یہِ تہِ چھُ تۄہہِ سارنٕے اِمپایر کُس گوٚو سُہ آسان سُہ نِشان وول سُہ آسان تَتھ رٲچھ کَوَس بیٚیہِ اَکھ لفظ کَوَس کَوَس بیٚیہِ ہُہ چھُ ہٮ۪س ہُشٲری سان بیٛاکھ لفظ چھُ ہٮ۪س ہُشٲری سان اِمپایر چھُ آسان ہٮ۪س ہُشٲری سان چھُ بَڑٕ تَیار آسان سُہ کَتٮ۪تھ کٲنٛسہِ ما ڈٔنی کھۄر غلطی ما گژھِ آوُٹ گوٚوا نہٕ گوٚوا یہِ چھُ تِتھ سُہ چھُ نظرِ آسان تہٕ مُنحصِر گوٚو أتھۍ پٮ۪ٹھ چھُ یہِ دارمدار أمۍ سٕے پٮ۪ٹھ چھُ اَتھ پٕلیر آوُٹ گوٚوا اِمپایر اگر وَنہِ تیٚلہِ تِکیٛازِ سُہ چھُ آسان بَڑٕ ہٮ۪س خُشٲری سان وٕچھان پَتہٕ ییٚلہِ سُہ رِوِو تہِ چھُ گژھان آز چھُ وۄنۍ سَہل برونٛٹھ اوس یہِ کَتھ سَمجھی وۄکھ آز چھُ سَہل پَتہٕ چھُ وَنان بیٹٕسمین کَتھ برونٛٹھ دِژاکھ آوُٹ تہٕ دِژاکھ کُس تہٕ کَس آز چھُ تَتھ آسان سی سی کیمرا لٲگِتھ آز چھُ سُہ اَصٕل پٲٹھۍ ہٮ۪کان وٕچھِتھ پَتہٕ واپَس کَران سُہ ہُکَت اوس تَمہِ ساتہٕ تَمہِ پَتہٕ سُہ پَتھ بیٹَس پَتھ برونٛٹھ گٔژھِتھ پَتہٕ سُہ یِہوٚے دِوان چھُ یہِ مُنحصِر أمۍ سٕے پٮ۪ٹھ آوُٹ گوٚوا نہٕ گوٚوا تہٕ ییٚلہِ أزیُک سبق شروٗع کَران تیٚلہِ چھُ یِتھ پٲٹھۍ أسۍ پَرو سبق اوترٕ چھُ اَسہِ پوٚرمُت سُہ لٮ۪گاٹ ییٚمِس کۄس کیٛاہ آسان کُس پٕلیر کَتٮ۪تھ کیٛاہ چھُ آسان کٔژ پٕلیر آسان کٔژ ٹیٖم گژھن آسان کیٛاہ چھُ یِمَن سامان ضوٚرَتھ تہِ پَزیو اوترٕ مٲنۍتو وۄنۍ گوٚو میچ شروٗع وۄنۍ گوٚو میچ شروٗع دَپان میچ گِنٛدنہٕ خٲطرٕ چھُ گۄڈٕ اَکھ ٹیٖم بیٹِنٛگ کَران یہِ چھُ مُقاب میچ مطلب گوٚو مُقابل مُقابلَس منٛز چھِنہٕ زٕ ٹیٖم مےٚ وَنیو اوترٕ تہِ دۄیہِ اَتھِ چھِ بَجہِ بَجان زارِ پوٚپ گژھان اِٹ ٹیکٕس ٹوٗ ٹُو میک اے کور انٛگریٖزی پٲٹھۍ وَنان اَکُے نَفر ہیٚکہِ نہٕ کُنہِ زوٚن لَڑٲے کٔرِتھ کٲنٛسہِ سۭتۍ یوٚتانۍ تٔمِس بیٛاکھ اَپوزِٹ آسہِ تہٕ یِتھَے پٲٹھۍ چھِ وَنان میچ گِنٛدنہٕ خٲطرٕ یہِ میچ یہِ مُقابل کَرنہٕ خٲطرٕ چھِ زٕ ٹیٖم دۄن ٹیٖمَن ہٕنٛز ضوٚرَتھ میچ گِنٛدنہٕ خٲطرٕ چھُ گۄڈٕ اَکھ ٹیٖم بیٹِنٛگ کَران تہٕ پَتہٕ بیٛاکھ گۄڈٕ چھِ اَکھ ٹیٖم کَران بیٹِنٛگ پَتہٕ چھِ بیٛاکھ کَران بیٹِنٛگ کَرَن وٲلۍ ٹیٖمٕکۍ چھِ اَکہِ وِزِ صرف زٕ یُس بیٹِنٛگ آسہِ یِمَن بیٹ آو تِہِنٛدۍ چھِ صرف أسۍ تِہِنٛدۍ چھِ وَنان کیٛاہ بیٹِنٛگ کَرَن وٲلۍ ٹیٖمٕکۍ چھِ صرف زٕ بٲج مٲدانَس منٛز آسان تۄہہِ چھُ پَتہ کُس کُس اَکھ چھُ آسان بیٹٕسمین بیٚیہِ چھُ آسان رَنَر یِمَن بیٹ آو تِم چھِنہٕ سٲری آسان اَتھ منٛز یِمو ٹاس زیوٗن تِم چھِنہٕ سٲری آسان تِہِنٛدۍ چھِ زٕے آسان یُس اَپوزِٹ ٹیٖم چھُ یِمَن أسۍ فیٖلڈِنٛگ یِمَن فیٖلڈِنٛگ چھِ مَٹہِ تِم فیٖلڈ وٲلۍ چھِ سٲری آسان یی چھِ لیکھان ییٚتہِ فیٖلڈِنٛگ کَرَن وول ٹیٖمٕکۍ چھِ سٲری بٲج مٲدانَس منٛز آسان مٲدانَس منٛز آسان آسان چھُ اگر وٕچھُن مےٚ چھُ آسان گوٚمُت مٔشِتھ لیوٚکھ لیٚکھووُس فیٖلڈِنٛگ کَرَن والہِ ٹیٖمٕکۍ چھِ فیٖلڈِنٛگ کَرَن والہِ ٹیٖمٕکۍ چھِ سٲری بٲج مٲدانَس منٛز آسان مٔشتہٕ اوس گوٚمُت مٲدانَس منٛز مُختلِف ٹھیٖک اوس بیٚیہِ اوس ٹھیٖک گوٚو مٲدانَس منٛز وٕچھ یہِ اَڈُک گژھان فیٖلڈِنٛگ کَرَن والہِ ٹیٖمٕکۍ چھِ سٲری بٲج مٲدانَس منٛز مُختلِف پُزِشَنَن پٮ۪ٹھ
روزان مختلف پوزیشنز پیٹھ روزان روزان مختلف پوزیشن پیٹھ چھو یہ پتہ کس بے آف لائن کس بے آن کس بے آن کس کیپر کس ہوتت کس ہوتت مے چھ پانس پتہ کس باؤنڈری کس کتھے یہ چھو مین کو زیادہ پتہ البتہ اس بار کتھ اس بار یس یس ٹاس زین تہن صرف زبوج آسان ٹاس زین وال صرف زبوج آسان مدرس من باقی آسان ہو فیلڈ کر وال اپوزٹ ٹیم سری آسان مختلف پوزیشن پہ تم روزان کس کت روزان تہ زیادہ پتہ تو ام پتہ کیا گھن کم اخ کھلاڑی چھ وکٹن پتہ کن وکٹ چھ آسان اکس جائے لگت اخ کھلاڑی چھ وکٹن پتہ کن آسان وکٹن پتہ کن روزان اخ کھلاڑی چھ وکٹن پتہ کن آسان امس چھ تہ مے چھ ون امس چھ وکٹ کیپر ون تمس چھ آسان کہ ہتھ سامان لگند وکٹ کیپرس چھ آسان کیپنگ گلوز اتن چھ تم گلوز آسان دون اتن بیچ آسان لیگ گارڈ زگن چھ آسان گنڈت سو لیگ گارڈ تو پتہ اس بیٹس مین سن بیٹس مینس چھ بیٹس مینس چھ باولر سزن بیٹس مینس چھ کت لیمود آ بیٹس مینس چھ باولر سزن بالن ہند سید سود پیوان سید سود مقابل سید سود کر باولر چھ کوشش کران کہ یہ گوس بیٹ گسن یہ گوس آؤٹ گسن امس گوس وٹر وکٹ گرن تو بیٹس مین چھ امن بالن سید سود سزن سن یہ ترے ہے بال مشکل خبر لائک کر ما بلکہ تہ چھن کی بلکہ تمس چھ سید سود پیوان امس امن بالن مقابل کرن سید سود مقابل کرنے خاطر امس زو خطرہ روزان کلس ما گسس کی نارن ما گسس کی امس ام خاطر تھومت انتظام کرت تس کلس پیٹھ تس کلس ہیلمٹ دت آسان بیٹس مین کلس ہیلمٹ دت آسان تو زنگن چھس لیگارڈ آسان زنگن تہ چھس لیگارڈ آسان تو اتن تہ چھس ہینڈ گلوز لگت آسان کلس چھس ہیلمٹ دتھ زنگن چھس لیگارڈ گنڈت آسان تو اتن چھس ہینڈ گلوز لگت آسان کن ما یس یت یڑ بال یڑ تہ چھس ایبڈامن یڑ تہ چھس ایبڈامن آ یڑ چھس آسان ایبڈامن ایبڈامن پیڈ گنڈت یڑ چھس آسان ایبڈامن پیڈ یڑ ما یی ٹاس بال ما لگہ یڑ نقصان گژھہ تو یمو سۭتۍ چھُ سُہ یِم چیٖز کیازِ چھِ یہِ ہیٚکو أسۍ پانہٕ تہِ وۄنۍ سَمجِتھ یِمو سۭتۍ چھُ سُہ چھۄکھ لَگنہٕ نِش بَچان کَلَس بیسِس بال ہیلمٹ چھُ بَچاوان زنٛگَن بیسِس بال لیگارڈ چھُ بَچاوان اَتھ اوٚنٛگجَن آسان چھُ ہُتھ بیٹَس پیٹَس تھپھ کٔرِتھ اوٚنٛگجَن بیسِس بال تہٕ ہینٛڈ گلوز چھُ بَچاوان یٔڑ بیسِس بال تہٕ ایبڈامَن چھُ یِمو چیٖزو سۭتۍ چھُ سُہ زخمو نِش بَچان یی چھُ لیکھِتھ یِمو چیٖزو سۭتۍ چھُ چھۄکھ لَگنہٕ نِش بَچان یِم بالہٕ بیٹٕس مین وٕچھ یہِ سوال یِم بالہٕ بیٹٕس مینَس ژَلان چھِ یِمَن نہٕ ٹاس ہیٚکان سیوٚد کٔڑِتھ شاٹ کٔڑِتھ کینٛہہ تِمَن چھُ وِکٹ کیٖپَر رَٹان پَتہٕ کَنہِ تٔمِس چھُ بَچاو باپَتھ کیٖپِنٛگ گلوز تٔمِس چھُ آسان یِم بال رَٹنہٕ خٲطرٕ چھُ بیٹٕس مین ہُہ باولَر چھُ زَبردَست تیز بال کَران تٔمِس چھُ باولَر بیٹٕس مین اَپوزِٹ ٹیٖمو کھوژناوُن کُنہِ چھُنہٕ کانٛہہ تہِ بال تٔمِس ژَلان سُہ چھُ پَتہٕ کَنہِ أمِس رَٹٕنۍ نَتہٕ چھُ تَتھ تہِ خطرٕ تَتھ تہِ چھُ رَن گژھان یہِ چھُ تۄہہِ پَتہ مےٚ چھُنہٕ وَننٕچ ضوٚرَتھ کینٛہہ تہٕ تٔمِس چھُ وِکٹ کیٖپَر رَٹان تہٕ تٔمِس چھُ بَچاو باپَتھ کیٖپِنٛگ گلوز کیٖپِنٛگ گلوز لیگارڈ تہٕ باقٕے پٕلیر گٔنڈِتھ تٔمِس تہِ چھِ یِم چیٖز گٔنڈِتھ آسان پرٛٮ۪تھ میچَس دوران چھِ ترٛےٚ اٮ۪مپایَر پوٗرٕ ہٮ۪س ہُشٲری سان پرٛٮ۪تھ میچَس منٛز چھُ ترٛےٚ اٮ۪مپایَر پوٗرٕ ہٮ۪س ہُشٲری سان
لیوٚکھ اَسہِ. پرٛٮ۪تھ میچَس دوران چھُ ترٛےٚ اَمپایر پوٗرٕ حٮ۪سہٕ ہُشٲری سان کَوَس روزان, کَوَس زایہِ روزان, کٲنٛسہِ ما گژھِ غلطی, آوُٹ ما گوٚو, ہُہ ما رِکھِ پٮ۪ٹھ پٮ۪مٕژ کھۄر, پَتھ ما اوس ہُتہِ ہوٚتھ لٔج بال, اَمہِ پیٚٹھۍ ما گوٚو, اَتھ ما ٹَچ ما, کیٚنٛہہ ما گوٚو, یہِ چھُ سورُے آسان اَمپایرَس پریشٲنی. کَوَس روزان تہٕ فٲصلہٕ دِوان, أمِس اَتہِ چھُ سُہ فٲصلہٕ دِوان, سُہ کَران چھِ یِتھ پٲٹھۍ آوُٹ گوٚوا یا نہٕ گوٚوا, پَتہٕ ناٹ آوُٹ چھُ سُے وَنان. میچ چھُ دۄیہِ قٕسمہٕ گِنٛدنہٕ یِوان, مُسوالی میچ چھُ دۄیہِ قٕسمہٕ گِنٛدنہٕ یِوان, پَنٛژہَن پَنٛژہَن اوٚورَن ہُنٛد میچ تہِ چھُ آسان, فِفٹی اوٚوَر میچ آسان, یا چھُ بیٛاکھ آسان اَکہِ دۄہُک میچ, یا چھُ بیٛاکھ میچ ٹٮ۪سٹ میچ, یا چھُ دَہَن دَہَن وُہَن وُہَن تٕرٛہَن تٕرٛہَن اوٚورَن ہُنٛد میچ آسان. زینُن ہارُن چھُ کِتھ پٲٹھۍ چھُ زینان, اگر تۄہہِ پرٛژھو کٔمۍ زیوٗن, زینن وٲلِس کیٛاہ چھُ گژھان تیوٗت, تٔمِس ہسا زیوٗن. نیم چھُ ژھۄٹٮ۪ن لفظن منٛز لیوٚکھمُت, اَسہِ تَگہِ نہٕ یہِ وَنُن. گٲنٛٹَس تہِ ہیٚمہِ میچ زینن وول ٹیٖم کِتھ پٲٹھۍ زیوٗن میچ. نیم چھُ ووٚنمُت زینُن ہارُن چھُ زیادٕ وِکٹَن, زینُن ہارُن چھُ زیادٕ وِکَٹ پٮ۪نَس یا کَم رَن کَرنَس پٮ۪ٹھ مُنحصِر. میچ زینُن چھُ زیادٕ وِکَٹ پٮ۪نَس یا کَم رَن بَننَس پٮ۪ٹھ مُنحصِر. ژھوٚٹ کٔرِتھ میچ زینُن چھُ, پوٚتُس اگر وَنو أسۍ دِمو ڈیسِجَن کٔمۍ زیوٗن میچ, تَتھ چھُ پَتہٕ سُہ ٹوٹَل کُل مِلا کے یہِ نیران, میچ زیننہٕ خٲطرٕ چھُ وِکٹ پٮ۪نَس یا کَم رَن بَننَس پٮ۪ٹھ مُنحصِر. کَس گٔے زیادٕ وِکَٹ تٔمۍ ہوٗر, کَس بَنے کَم رَن تٔمۍ ہوٗر, یۄس کَم وِکَٹ پٮ۪ن زیادٕ رَن بَنَن تٔمۍ زیوٗن. أتھۍ سۭتۍ وٲژ یہِ لیسَن اَنٛد. اگر تُہۍ کوٗشِش کٔرِو, یہِ سوال چھِ بِلکُل اَتھ آسان, اگر مےٚ تہِ ؤنِو بہٕ تہِ وَنہٕ. صفحہٕ نمبر ژُہٲٹھ, سہل پٲٹھۍ صفحہٕ نمبر ژُہٲٹھ کَرو أسۍ, صفحہٕ نمبر ژُہٲٹھ کَرو أسۍ. أکیٛاہ درٛاو گۄڈنیُکُے سوال, لفظ معنی یہِ چھُ اَسہِ پوٚرمُت, کیٛاہ گوٚو مقبوٗل, کیٛاہ گوٚو بٲج, کیٛاہ گوٚو پٮ۪ٹھ بانہِ, سوٚتُر, کَوَس, مُنحصِر وغیرہ. جواب اگر دوٚیِم لیکھو, کِرکَٹ میچ گِنٛدنہٕ باپَتھ کٔژ ٹیٖمَن ہُنٛد گژھِ, کٔژ ٹیٖم گژھن آسٕنۍ. بِلکُل سہل, کیٖپَر, وِکٹ کیٖپَر تہٕ بیٹٕس مینَس کیٛاہ چھُ گٔنڈِتھ, کیٛاہ چھُ ہینٛڈ گٕلوز, لیگاڈ تہٕ ہیلمِٹ لاگان, کیٛازِ چھِ اٮ۪مپایر کٔژ چھِ آسان, یہِ تہِ پوٚر اَسہِ آزٕ. اٮ۪مپایر کٔژ چھِ آسان, أزکِس منٛز آو یہِ, اٮ۪مپایرَن ہٕنٛز کٲم کیٛاہ چھِ, یہِ تہِ آو پوٚر اَسہِ. وِکٹ کیٖپرَس ہٕنٛز کٲم کیٛاہ چھِ, مےٚ چھُ باسان اَتھ منٛز چھُ بۄن کَنۍ چھُ اَسہِ یہِ اوترٕ ووٚنمُت, یہِ کِرکَٹ میچ, ہیلمِٹ, پٕلیز, ٹیٖم, پٕلیر, ٹیٖم, اٮ۪بڈامَن, چَس لگاو وغیرہ, یہِ چھُ اَسہِ سورُے مٲنۍ تو, یہِ چھُ اَسہِ, یہِ چھِ لیسَن چَتھ. ژوٗرِم سُہ جُملہٕ اوٚڑ رَلٲوِتھ بَنٲیِو معنے دار جُملہٕ اوٚڑ رَلٲوِتھ بَنٲیِو, اَکٮ۪ن اوٚڑ ہَن جُملہٕ, بیٚیہِ ہَن بٔکٮ۪ن بیٚکٮ۪ن, مطلب اٮ۪مپایر چھُ وِکٹَن پَتہٕ کَنۍ چھِ آسان, منٛزٕ چھا کاہ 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 آسان, نہ وَنان میچ گَنڈان کَوَس, اِمپایر چھُ کَوَس روزان. کِرٛکَٹ چھُ اَکھ مقبوٗل کھیل, اَکھ کھِلٲڑۍ چھُ وِکٹَن پَتہٕ کَنہِ آسان. تہٕ ژوٗرِم چھُ لاسٹ لفظ چھُ, اَتھ مُقابلَس چھُ وَنان میچ. أتھۍ سۭتۍ میٛانہِ کھۄتہٕ چھُ تۄہہِ زیادٕ پَتہ, کَتہِ پٮ۪ٹھ لیٚکھِو, پَرُن وقتہٕ گژھِ پَرُن, اَصٕل کَتھ چھِ, پَرُن وقتہٕ گژھِ پَرُن تہٕ گِنٛدُن وقتہٕ گژھِ گِنٛدُن. انٛگریزَن تٔتھۍ کوٚرمُت ٹرٛانسلیشَن, پٕلے وایِل پٕلے اینٛڈ ؤرٕک وایِل ؤرٕک. أسۍ چھِ اَتھ کَران, أسۍ چھِ کٲشِر خاص کٔرِتھ, أسۍ چھِ اَتھ اُلٹہٕ کَران. آسو کَلاسَس منٛز شُرۍ, وۄنۍ گژھِ سبق پَرُن تہٕ لایِن اَکھ گژھِ پٮ۪نسَل بال بَنٲیِتھ, بیٛاکھ چھُ بیٛاکھ پٮ۪نسَل یورٕ رٔٹِتھ, سُہ چھُ تَتھ بیٹ کَران.
اتھ سوالس جواب دِمو تٔمۍ بیسٹ. پرن وقتہٕ گژھِ پرُن تہٕ گِنٛدن وقتہٕ گژھِ گِنٛدُن تہٕ پریشٲنی گژھِ نہٕ کینٛہہ. سڑکن پٮ۪ٹھ تہٕ کوچن منٛز گژھِ نہٕ کرکٹ گِنٛدُن. یہِ چھِ أسۍ کران سٲری ییٚتی نہٕ. یہِ چھُ پوٗرٕ ہِندُستانس منٛز پوٗرٕ دُنیاہس منٛز یہِ کتھ. شُرۍ چھِ أنٛدرٕ گۄڈٕ کلاس کمرس منٛز لۄکٕٹۍ لۄکٕٹۍ پتہٕ آنٛگنس منٛز پتہٕ محلس منٛز پتہٕ سڑکہِ پٮ۪ٹھ پتہٕ ہاے ویز پٮ۪ٹھ کُنہِ تہِ جایہِ. صُبح پٮ۪ٹھ شام تام گژھِ نہٕ صرف گِنٛدنُے, سبقس تہِ گژھِ اُکُن گژھِ خیال تھاوُن. کِرکٹ گژھِ احتیاط سان گِنٛدُن. اصل کتھ زٕ ژور چھِ لیچھمٕژ, یِم لیکھتو کاپہِ پٮ۪ٹھ تھٲیتو نوٹ کٔرِتھ. کٔشیٖر منٛز ییٚلہِ انگریزن ہٕنٛزن کھیلن ہُنٛد رٮ۪واج گژھنے اوس, شُرۍ ٲسۍ مُقٲمی کھیلہٕ گِنٛدان. کینٛژن کھیلن ہُنٛد ناو چھُ یِتھ کٔنۍ, پرانہِ گیمہِ تۄہہِ یِہوے یۄس ہسا وٕچھ, سز لوٚنٛگ ٲسۍ گِنٛدان, تُلے تُلہٕ تھایہِ لوٚنٛگُن سُہ تہِ ٲسۍ گِنٛدان, اَٹہٕ پوٗر مَٹہٕ پوٗر تہِ ٲسۍ گِنٛدان, بوٚکُس بوٚکُس تہِ ٲسۍ گِنٛدان, لٔٹھکِچ لوٚٹھ ٲسۍ گِنٛدان, پادشاہ پینٛڈ ٲسۍ گِنٛدان, أنۍ ژھیٚپہِ ٲسۍ گِنٛدان. آز چھُ ناو تھوٚمُت تۄہہِ اِکو شاہ. یِم یِتھ پٲٹھۍ مۄکلیو یہِ والی بال. اچھا بۄنہٕ کَنۍ چھُ سٔتِم سوال, کِرکٹ علاوٕ چھِ تہِ چھِ وۄپَر مُلکو پٮ۪ٹھ آمژٕ کیٚنٛہہ کھیلہٕ عام گٔمژٕ یِمن لیکھِو کاپی پٮ۪ٹھ. تۄہہِ کُس کھیل چھِ یِمن منٛز گِنٛدنہٕ تگان؟ والی بال, فُٹ بال, ہاکی, ہاے جمپ, لانٛگ جمپ, کُس ہیوٗ چھُ تگان؟ یِم سٲری نیٚبرِم کھیل سانہِ آسہٕ ہُمے پٮ۪ٹھ کَنۍ چھِ. سَز لوٚنٛگ اوس, تُلہٕ تھل لوٚنٛگُن اوس, اَٹہٕ مَٹہٕ پوٗر اوس, اوٚکُس بوٚکُس اوس, لٔٹھکِچ لوٚٹھ اوس, پادشاہ پینٛڈ ٲس, کَبڈی ٲس, یِم چیٖز. أتھۍ سۭتۍ مۄکلے لیسَن. اُمید چھِ تھاوٕ بہٕ تۄہہِ نِش کہِ تُہۍ لیکھِو, کٔرِو سوال, کٔرِو تُہۍ آرام سان. تہٕ شُکریہ, اَسلامُ علیکُم. یہِ گوٚژھ یوٗٹ آزٕ.